أمۍ چھُ تَس گاڈٕ ہٕنٛز منٛگمُت تار، گاڈٕ ہٕنٛز چھُنہٕ أمِس تار دیُتمُت کِہیٖنۍ۔ گاڈٕ ہٕنٛز چھُ بَچہٕ گوٚمُت آبَس، دٔریاوَس حضرت۔ آمُت چھُ پَتہٕ وَدان وَدان ناو چھُ اَتھ شاہ صٲبَس کوٚرمُت زارٕ پار۔ یہِ شاہ صٲب بیوٗٹھ 12 ؤرِیَن تَتٮ۪تھ حضرت عبادت کَرنہِ حضرت۔ ییٚتہِ بۄنہٕ کَنہِ تَتھ چھِ وَنان ژَندٕ پوٗر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہیں زیارت شریف کے سامنے، شاہ صاحب رحمۃ اللہ علیہ کی زیارت شریف۔ یہ زیارت شریف ٹُلبل میں ہے، سوپور سے 1 کلومیٹر دور ہے یہ زیارت۔ جی، سامنے آپ دیکھ سکتے ہو زیارت شریف ہے، ماشاءاللہ خوبصورت زیارت شریف ہے۔ آئیے پہلے اندر چلتے ہیں، زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں اس زیارت شریف کے بارے میں جاننے کی۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ الصلاة والسلام علیک یا رسول اللہ۔ یا اللہ، یا رحمان، یا رحیم۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو؟ مےٚ حظ چھُ ناو عبدالمجید شاہ حظ، سَن آف عبدالخالق شاہ۔ یَتھ جایہِ چھِ وَنان جناب حضرت ٹُلہِ بل۔ ٹُلہِ بل۔ ٹُلہِ بل حضرت۔ حضرت، ییٚتہِ چھِ زیارت شریف جناب شاہ صٲبٕنۍ۔ اہن حظ، آ۔ اَسہِ ؤنۍ تو اَتھ زیارت کِس مُتعلق۔ جناب۔ کوٗتاہ ٹایم گوٚو یَتھ حظ؟ جناب حضرت، أمِس حظ چھُ ناو محمد رمضان شاہ۔ محمد رمضان شاہ۔ محمد رمضان شاہ۔ جناب۔ أمِس چھُ پنٕنۍ مُرشِدَن حظ دیُتمُت تَتہِ لقب خۄشحال شاہ صٲب۔ خۄشحال۔ خۄشحال۔ خۄشحال حضرت۔ اہن حظ۔ کیٛازِ أمِس نِش ٲسۍ تِمن دۄہن یِوان سٮ۪ٹھاہ لوٗکھ حضرت۔ اہن حظ۔ لوٗکن آسہٕ کامہِ تہِ نیران حضرت تِمن دۄہن۔ پتہٕ چھُ أمِس آمُت پنُن تَتہِ حظ اجازت أمِس کہِ ژٕ نیر سا کشمیٖر۔ ٹھیٖک۔ حضرت، آ۔ خوابس منٛز چھُ أمِس ووٚنمُت پننِس مُرشِدن حضرت، بیٚیہِ چھُ أمِس رسوٗلِ خۄدا صلی اللہ علیہ وسلم زیارت تہِ گٔمٕژ خوابس منٛز نصیٖبس۔ تِمن چھُ پتہٕ آمُت نہ سُہ سوزُن ژےٚ یہِ کشمیٖر حضرتن۔ یِم کَتِکۍ چھِ ٲسمٕتۍ؟ یِم چھِ اصلی یوٗ پی ہٕنٛدۍ حظ شہر۔ U P. ہندوستانٕکۍ، اہن حظ، آ۔ اچھا، اَکہِ اَندٕ چھِ تَتھ پٮ۪وان مدھیہ پردیش، بیٚیہِ اَندٕ چھِ پٮ۪وان تَتھ یوٗ پی حضرتن، منٛزٕ باگ چھُ پٮ۪وان اَکھ سٹیٹ اَکھ حظ، شہر اَکھ حظ، تَتھ وَنان حظ یوٗ پی، یَتھ لکھنؤ حضرتن۔ ٹھیٖک، ٹھیٖک۔ تٔتھۍ جایہِ چھِ یِم روزَن وٲلۍ حظ اصلی ٲسمٕتۍ حضرتن۔ اچھا، ٹھیٖک۔ أمِس سۭتۍ چھِ بیٚیہِ حضرت، بیٚیہِ ترٛےٚ بَجہِ بارٕنۍ حظ حضرت سۭتۍ حضرتن۔ ٹھیٖک۔ آ، أمِس چھُ ناو اصلی محمد رمضان شاہ، وَنان چھِس خۄشحال شاہ صٲب۔ ٹھیٖک۔ خۄشحال چھِ اَمہِ موٗجوٗب أمِس وَنان کہِ أمِس پَنُن مُرشِد اوس تَتہِ خۄشحال دیُتمُت حظ، تَس چھُ خۄشحال حظ۔ تہِ زانان خۄداے حضرت عالم۔ آز چھِ 400 ؤری برونٛٹھ حضرت، 400 ؤری حضرت، آ، 400 ؤری گژھان صاحبَس ییٚتنَتھ حضرت۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ چھُ أمِس بیٛاکھ بوے حظ، تَس چھُ ناو عبدالرحمان شاہ۔ عبدالرحمان شاہ۔ آ، سُہ چھُ ییٚتھۍ سۭتۍ یورٕ کَنہِ دَفَن حضرت۔ اچھا، ییٚتھی سۭتۍ۔ أتھۍ سۭتۍ چھُ بیٛاکھ بوے، ترٛیٚیِم بوے حضرت، تَس چھُ عبدالرحیم شاہ ناو۔ عبدالرحمان تہٕ عبدالرحیم حضرت۔ أمِس بیٛاکھ بوے چھُ لۄکُٹ ہیوٗ، یُس یِمَن بَتہٕ وَتہٕ رَنان اوس، چھَلان چھۄکان اوس، سٲلَن تہِ اوس کھیٛاناوان چاناوان، تَتھ اوس ناو عارف شاہ، سُہ چھُ نیٚبرٕ کَنہِ دَفَن حضرت۔ نیٚبرٕ کَنہِ۔ اہن حظ، آ۔ بِلکُل۔ تہٕ ٲسۍ یِم بَتہٕ رَنان، چھِ یَتھ زیارتَس برونٛٹھ کَنہِ ٲسۍ یَتھ برٛانٛدٕ تَتہِ حضرتَن لوگمُت أمۍ۔ أمۍ بادشاہ چھُ لۄکُٹ ہیوٗ بوے یِمَن یہِ بَتہٕ رَنان، أمۍ چھُ تھوٚومُت پَتہٕ یہِ دَزوُن ڈُکُن حظ لٲگِتھ زٔمیٖنَس منٛز۔ اَتھ چھُ صُبحٕچ لَٹہِ درٛامُت حظ پَن حضرتَن۔ ٹھیٖک۔ پَتہٕ چھُس آمُت یہِ شاہ صٲبَس، دوٚپمَس، ہے، یِتھ پٲٹھۍ چھِ دٔلیٖل گٔمٕژ۔ دوٚپُن، اَتھ مہٕ کَر کِہیٖنۍ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ کرامات، اَتھ پَزِ تَن دِنۍ حظ، یَتھ تھاو سُہ تٔتی، یِنہٕ سُہ کٔڑۍزٮ۪ن ژٕ نٮ۪بر کینٛہہ۔ تَتہِ پٮ۪ٹھ ووت وٕنکٮ۪س تام تھوٚمُت اَتھ برٛانَس تہِ حضرت، اَتھ تہِ گٔے مےٚ 4 ؤری حضرت اَتھ برٛانَس حضرت۔ کَتہِ حظ چھُ؟ سُہ چھُ یہِ کہِ برونٛہہ۔ اچھا، نیٚبرٕ۔ اَہَن حظ، نیٚبرٕ کِنۍ۔ یہِ چھُ یِتھَے پٲٹھۍ حضرت، آ۔ اَتھ فوٹو کوٚرُم پرٛٲرِتھ لگ بگ 40 ؤری گٔے تَتھ۔ ٹھیٖک، ٹھیٖک۔ اَتھ گوٚو ہوا، ہوا گوٚو نٮ۪صفا نٮ۪صف حضرت، ٹھیٖک۔ آ۔ پَتہٕ آے تَتھ کینٛہہ پونٛسہٕ تہٕ ترٛٲوہَس تَمہِ ساتہٕ یَتھ أنٛدۍ أنٛدۍ یَتھ RCC یَتھ ترٛایَکھ أنٛدۍ أنٛدۍ سٲرسٕے حضرت، آ۔ تہٕ تَتہِ پٮ۪ٹھ ووت أمِس یوٗرۍ حضرت۔ آمٕتۍ چھِ یِم تَمہِ ساتہٕ حظ پاکِستان کِنۍ، آزاد کشمیٖر کِنۍ حضرت۔ آمٕتۍ چھِ کھرٛایہِ پٮ۪ٹھ، سُہ کھرٛاے چھُ موٗجوٗد حضرت۔ ٹھیٖک، ٹھیٖک۔ أمۍ سٕنٛدۍ تبرُکات چھِ اَسہِ موٗجوٗد، تِم چھِنہٕ أسۍ ہاوان حضرت کِہیٖنۍ۔ تہٕ حضرتن، بیٚیہِ چھِ حضرتن أمِس یِم زَن تبرُکات تورٕ ٲسمٕتۍ چھِ سۭتۍ شہیٖد امام حسین صٲبَن ہٕنٛدۍ تبرُکات حظ۔ تِم چھِ ٲسمٕتۍ زٕ پارٹ حظ۔ اَکھ پارٹ چھُ گوٚمُت غٲبٕے، اَکھ پارٹ چھُ موٗجوٗد۔ أمۍ چھُ ووٚنمُت تَمہِ ساتہٕ تِم ہسا گژھن غٲب حضرتن۔ وجہ چھُ اَتھ یہِ حضرتن، دراصل چھَنہٕ اَتھ منٛز سانہِ چشمہٕ تَتھ لایق کِہیٖنۍ حضرتن۔ کیٛازِ؟ أمِس چھُ وَننہٕ کُنہِ وَنان چھِ أڑۍ نسا أمِس چھُ آمُت سُہ عراقُک، یَتھ نہٕ اولاد چھُ اوسمُت کِہیٖنۍ، تہٕ پَتہٕ چھُ گوٚمُت یہِ صاحب تٔمِس عراقَس بادشاہ سٕنٛدِ۔ تٔمۍ بادشاہَن چھِ أمِس یِم امام حسین صٲبٕنۍ تبرُکات دِتمٕتۍ۔ تبرُکات۔ تِمو منٛز چھُ گوٚمُت اَکھ پارٹ غٲب، اَکھ پارٹ چھِ أسۍ ہاوان۔ یُس یہِ تبرُکات چھِو تُہۍ ہاوان؟ نہ، أمۍ سٕنٛدۍ تبرُکات چھِنہٕ أسۍ ہاوان کینٛہہ حضرت۔ تِمن چھُ شہیٖدَن ہٕنٛدۍ۔ آ، أمِس چھُ پَنُن حُکُم آمُت، نہ سا، میٛٲنۍ نہ سا ہٲیزیو نہٕ کِہیٖنۍ، یہِ چھُ وٕنیُک، اَہَن حظ، آ، أمِس چھُ وٕنکٮ۪س دَمَتھ تھوٚمُت۔ تِم کَتہِ چھِ موٗجوٗد؟ تِم چھِ ییٚتہِ، میٛٲنِس ییٚتہِ قٲضی صٲبَس تَتھ میون پۄپھو حضرت، تِہِنٛدِ گَرِ چھِ تِم حضرت۔ آ، قرآنِ مجیٖد تہِ سُہ نالٕکۍ پَلو تہِ، سُہ کھرٛاو تہِ حضرت، یَتھ کھرٛایہِ پٮ۪ٹھ آمُت چھُ حضرت۔ پَتہٕ چھُ توٚرمُت یورٕ بۄنہٕ کَنہِ اوسمُت یہِ، تَتھ چھِ اَپارِ دٔریاو حظ وَنان، تَتھ چھِ وَنان شالہٕ ٹیٖنٛگ حظ۔ اچھا، شالہٕ۔ تَتہِ چھُ توٚرمُت یہِ نایہِ منٛز حظ، بَستہِ پٮ۪ٹھ حظ۔ أمۍ چھُ تَس گاڈٕ ہٕنٛز منٛگمُت تار، گاڈٕ ہٕنٛز چھُنہٕ أمِس تار دیُتمُت کِہیٖنۍ۔ گاڈٕ ہٕنٛز چھُ بَچہٕ گوٚمُت آبَس حظ، دٔریاوَس حضرت۔ آمُت پَتہٕ وَدان وَدان ناو چھُ اَتھ شاہ صٲبَس کوٚرمُت زارٕ پار۔ یہِ شاہ صٲب بیوٗٹھ 12 ؤرِیَن تَتٮ۪تھ حضرت عبادت کَرنہِ حضرت۔ کَتہِ جایہِ؟ ییٚتہِ بۄنہٕ کَنہِ، تَتھ چھِ وَنان ژَندٕ پوٚرُن حضرت۔ اچھا، اچھا۔ سُہ چھُ 1 کِلوٗمیٖٹر ییٚتہِ پٮ۪ٹھ دوٗر حضرت۔ آ۔ تَتھ چھِ سُہ جایہِ ہُنٛد، مسجد ہُنٛد جایہِ ہن تہِ نِشانہٕ، تہٕ ییٚتَس بیٚہوان اوس، سُہ جایہِ ہن تہِ چھِ موٗجوٗد۔ تَتھ ٲس اَکھ کٔنۍ اَکھ تَتھ ٲس بٔڑ۔ تَتھ اوس تَتھ کَنہِ پٮ۪ٹھ گول اَکھ لٔگِتھ حظ پٮ۪ٹھ کَنہِ حضرت۔ سُہ ژھُن تِمو سٹیڈیم بنووُکھ تَتہِ، تِمو لٔڑکو ژھُن پھٕٹرٲیِتھ حضرت۔ تہٕ تَتہِ پٮ۪ٹھ ووت أمِس، پَتہٕ اوس کھسان یِم حضرت امیر کبیر سُنٛد جمعہ پَرنہِ، جمعہ پَرنہِ صرف۔ جمعہ پَرنہِ۔ صرف جمعہ، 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 آ۔ تِمَن دۄہَن ٲسمٕتۍ چھِ صرف سوپورَس منٛز جمعہ پَران حضرت۔ یَتھ ضلع بارہمولہَس منٛز چھِ ٲسمٕتۍ جمعہ پَران، بوزنہٕ کِنۍ، آ، چھُنہٕ مےٚ حضرت پوٗرٕ پَتہ کینٛہہ۔ البتہ دَپان تِمَن دۄہَن ٲسۍ صرف خانقاہَس منٛز پَران سوپور جمعہ حضرت۔ پَتہٕ ٲسۍ یِم تَتہِ پٮ۪ٹھ کھسان واتان اوس امیر سُنٛد۔ پَتہٕ ییٚلہِ أمِس دوٗر پَہنَس گوٚو حضرت، تَتہِ پٮ۪ٹھ کھوٚت یہِ پَتہٕ یَتَتھ تہِ بیوٗٹھ ییٚتی حضرت۔ اَصلی اوسمُت چھُنہٕ یہِ ناوا شاوا تِمَن دۄہَن کینٛہہ۔ پَتہٕ ٲسۍ أمِس سٲلۍ وٲلۍ یِوان واریاہ حضرت، اَکھ جماعت ٲس بیٚہوان ہُتہِ، بیٛاکھ جماعت ہُتہِ، بیٛاکھ جماعت ہُتہِ۔ پَتہٕ پیوٚو ناو، یہِ ہسا گوٚو ٹولی بل۔ ٹولی بل، ٹولی، یہِ ہسا گٔے پَنٕنۍ ٹولی حضرت۔ یِتھ پٲٹھۍ، آ، تَمے موٗجوٗب پیوٚمُت یَتھ ناو ٹولی بل حضرت۔ اَتھ چھِ وَنان ٹولی بلٕے حضرت، آ، تَتہِ پٮ۪ٹھ حضرت۔ پَتہٕ اوس أمِس گژھان خانقاہ دوٗر، اوس آسان یہِ جمعہ پَرنہِ تہٕ صرف تَتَتھ حضرت۔ باقٕے نٮ۪ماز پَران ٲسۍ، أمِس ٲس اَکھ مسجد یَتٕتھۍ، بیٛاکھ مسجد ٲس یَتٕتھۍ، یُس یہِ بٔڑ مسجد چھِ حضرت، آ، یَتٕتھۍ حضرت۔ بیٛاکھ مسجد چھِ اَسہِ یَتٕتھۍ ٲسمٕژ بیٛاکھ ترٛیٚیِم مسجد لیڈیٖزَن ہٕنٛدِ خٲطرٕ حضرت۔ تَتھ اوس حمام شمام حضرت۔ سُہ تہِ گٔے لگ بگ 45 ؤری تَتھ شہیٖد کٔرمٕتۍ۔ تَتہِ پٮ۪ٹھ آو نہٕ سُہ بَناونہٕ وٕنکٮ۪س آمُت کِہیٖنۍ حضرت۔ تہٕ وۄنۍ چھِ یِم ژور بٲے بارنہِ حضرت ییٚتی سیدَن حضرت پَتہٕ قیام کٔرِتھ حضرت۔ اَہَن حظ، آ۔ اُہُنٛد چھُ کانٛہہ بنڈار یا کانٛہہ دۄہ مَناونہٕ یِوان؟ أمۍ سُنٛد دۄہ چھُ حضرت یِوان 6 شوال۔ 6 شوال۔ 6 شوال، ییٚمہِ دۄہ أمۍ نقل کوٚرمُت، نٔبۍ صاحبَن نقل کوٚرمُت۔ 6 شوال۔ 6 شوال حضرت، اَہَن حظ، آ۔ ٹھیٖک حظ۔ آ۔ بیٚیہِ کیٛاہ چھُ آسان انگریزی ڈیٹ، کیٛاہ چھُ آسان اَمہِ دۄہ؟ اَمہِ دۄہ چھُنہٕ تہِ پَتہ کینٛہہ انگریزی ڈیٹ۔ تِمَن دۄہَن چھُنہٕ اَن پَڑھ تعلیٖم ٲسمٕژ ییٚتہِ کانٛہہ سا، یہِ چھِ 400 ؤری کَتھ حضرت، آ، 400 ؤری کَتھ حضرت۔ ہر ؤری یِوان مَناونہٕ؟ مَناوان چھِنہٕ أسۍ تَمہِ دۄہ کٕہٕنۍ، بہٕ یوت چھُس ییٚتہِ مطلب یور تَمہِ دۄہ کھَسان، مطلب کھَسان چھُ، کُنہِ چھُ مےٚ ییٚمہِ چیٖز چانسٕے آسان 12 رٮ۪تَن حضرت۔ تہٕ تَمہِ ساتہٕ کلمات ولمات دروٗد پَران تہٕ سوزان أمِس صاحبَس تَمہِ ساتہٕ، بیٚیہِ چھِ أمِس مٲلِس ماجہِ سٕنٛدِ خٲطرٕ دُعا کَران، بیٚیہِ اُمتہٕ خٲطرٕ تہِ دُعا کَران، ہیوٚنٛد ٲسۍتَن، مُسلمان ٲسۍتَن، کیوٚم ٲسۍتَن، کرٛہُن، پرٛٮ۪تھ کُنہِ جایہِ خٲطرٕ چھُس بہٕ دُعا کَران پانٛژَن وقتَن۔ یہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ عادتھٕے حضرت۔ تُہی چھِو یِوان یَتھ تَمہِ دۄہ؟ اَہَن حظ، آ، بہٕ چھُس حظ، بہٕ چھُس 12 رٮ۪تَن آسان ییٚتی حضرت۔ بہٕ اوسُس حضرت احد صٲب سوپور سٕنٛدِ 1960 پٮ۪ٹھ گژھان وٕنکٮ۪س دَمَس تامَتھ۔ پَتہٕ چھُس أسۍ بِہِتھ اَکہِ دۄہ ییٚتہِ آسان حضرت، یَتھ پارکہِ منٛز کھڑا ییٚتہِ حظ۔ مےٚ دوٚپُس، بہٕ حظ کَرٕ ہا نوکری۔ دوٚپُن، ژےٚ نہ سا چھے نہٕ نوکری کَرٕنۍ کِہیٖنۍ۔ مےٚ دوٚپ، مےٚ کیٛاہ حظ چھُ کَرُن؟ حُکُم کیٛاہ چھُ حضرت؟ مےٚ کٔرِو عرض حضرت، مےٚ کٔرِو حُکُم تُہۍ، مےٚ کیٛاہ چھُ کَرُن؟ دوٚپُن، ژےٚ چھے نہٕ یِمَن شاہ صٲبٕنۍ کُنٛز رَٹٕنۍ، ژےٚ چھے صرف أمۍ سٕنٛز خدمت کَرٕنۍ۔ یہِ چھِ 1990چ کَتھ حظ حضرت۔ آ، تَمہِ برونٛٹھ اوس مےٚ مول آسان عبدالخالق شاہ حظ، تَس سۭتۍ ٲس کُنٛز حظ، تٔمۍ گُزرے 60 ؤری ییٚتہِ حظ حضرت۔ آ، تَمہِ برونٛٹھ اوس تَس مول جبار شاہ حظ اوس ناو تَس۔ سُہ کُنٛز ٲس آسان تِمَن یَتھ حظ، یہِ روزٕچ کُنٛز، روزٕچ کُنٛز ٲس نہٕ اَسہِ بغٲر کٲنٛسہِ اَسہِ وٕنکٮ۪س دَمَس تامَتھ حضرت۔ پَتہٕ مون احد صٲب سوپورَن نوکری کَرٕنۍ کِہیٖنۍ، تِمَن دۄہَن اوس چیٖف نثار صٲب کاکُر اوس ہاے کورٹ ؤکیٖل حضرت۔ پَتہٕ دوٚپُن، بَس، تٔمۍ سٕنٛدۍ نیٚچوۍ ووٚن، دوٚپُن، ژٕ گژھ صُبحَس توٗرۍ، بہٕ دیٛاوناوَے ژےٚ بَبَس اَتھِ آرڈر حضرت۔ مےٚ دوٚپ، نہ، مےٚ کیٛاہ چھُ کَرُن آرڈرَس حضرت؟ احد صٲب چھُنہٕ مانان نوکری کَرٕنۍ کِہیٖنۍ حضرت، یہِ دَپان، نہ، ژےٚ چھِ شاہ صٲبٕنۍ کُنٛز رَٹٕنۍ۔ تَتہِ پٮ۪ٹھ ووت یَتھ دَمَس تامَتھ، وٕنکٮ۪س دَمَس تامَتھ کُنٛز پانسٕے اَتھِ حضرت۔ اَہَن حضرت، اَسہِ یہِ۔ باقٕے یۄس زَن یہِ پراپرٹی واپرٹی چھِ، مےٚ چھُنہٕ اَتھ زانٛہہ دخل نیومُت، یہِ آے کیٛاہ آمدٔنی یَتھ، یا کوٚرُکھ کیٛاہ۔ صرف چھُ مےٚ رٔٹ 10 ہن أمۍ سُنٛد روزے یہِ کُنزٕ یَتھ۔ یہِ چھُ مےٚ تٔمِس حُکُم حضرت احد صٲبُن ناو دیُتمُت کُنزٕ بہہ۔ تہٕ یَتھ یُس اِنتظام چھِ کران، یہِ کُس چھِ کران یہِ؟ یَتھ یُس مےٚ زَن اوس کانٛہہ دِوان کانٛہہ رۄپیہِ 100 یا رۄپیَس 200 دِیہِ، بہٕ اوسُس تھاوان یِم پونٛسہٕ ہَنہِ ہَنہِ مُجہِ زَن وۄتھِ کُنہِ جایہِ ٹیٖنہٕ پھٕٹ یا کانٛہہ چیٖز یا کینٛہہ، یِم پونٛسہٕ چھِ یَتھ میٖتۍ لٲگمٕتۍ۔ اَمہِ برونٛٹھ اوس حض ییٚتہِ برونٛٹھ شریٖف دیٖن حض، اَسہِ زیُٹھ حض، محلُک پِتُر بوے حضرت، سُہ اوس منٛزٕ منٛزٕ کران خدمت حض۔ البتہ اکثر چھِ یَتھ رۄپیہِ 10 آیہِ، سُہ لاجہِ مےٚ پانہٕ یَتھ حضرت، کیٛازِ یِمو کٲنٛسہِ دِژ رۄپیہِ 50، کانٛہہ سُہ اوس حاجت نیران، سُہ اوس دِوان رۄپیہِ 100، رۄپیہِ 50 حضرت، تِم پونٛسہٕ اوسُس بہٕ تھاوان موٗجوٗد، تِموٕے پونٛسہٕ اوسُس بہٕ لاگان یَتھ۔ باقٕے کٔر یَتھ پینڈِنٛگ حضرت، سۄ ٲس یَتھ، اَتھ ناو چھِ یہِ شگُفتہ جی۔ یُس یہِ مشعل سلطان پوٗری ٲس، تَس ٲس بٔچی حضرت، تٔمِس چھِ یَتھ یِم پونٛسہٕ وونٛسہٕ دِتمٕتۍ، تٔمِس دِتۍ یَتھ پینڈِنٛگ خٲطرٕ یِم پونٛسہٕ، بیٚیہِ دِتمٕتۍ أڑۍ پونٛسہٕ مےٚ تہِ یَتھ رافٹَس تَل خٲطرٕ۔ اَہَن حض، آ، ترٛوو اَسہِ رافٹ وافٹ تہِ یَتھ خٲطرٕ، بیٚیہِ بَنوو اَسہِ یَتھ ہیر یَتھ، اَتھ تہِ دِتۍ تٔمی پونٛسہٕ، أڑۍ پونٛسہٕ دِتۍ تٔمِس پَتہٕ مےٚ یِم پونٛسہٕ لوٗکو دِتمٕتۍ، رۄپیہِ 50، رۄپیہِ 100، رۄپیہِ 200، بہٕ اوسُس تھاوان موٗجوٗدٕے۔ بہٕ اوسُس دَپان، نہ، کیٛازِ یَتھ چھِنہٕ اَسہِ آمدٔنی یَتھ محلَس تیٖژ کینٛہہ، چلو سٲنۍ پونٛسہٕ لَگان اِمامتَس، یِم چھِ پونٛسہٕ، یِم میٛٲنۍ پونٛسہٕ چھِ، اَدٕ کیٛاہ یِم لٲگۍ تَن ییٚتھۍ حضرتَن۔ اوسُس وَنان میٚژِ ترٛکھ تہِ اوسُم شیٖرِتھ شیٖرِتھ اَنان، دِوان اوسُم ہَنہِ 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 بٲگرِتھ حضرتَن۔ البتہ وٕنکیٚنَس چھِ یَتھ لوٗکھ بِلکُل کَم پَہنَس یِوان یور یَتھ حضرتَن، لوٗکو مون نہٕ کینٛہہ، کیٛازِ یَتھ گٔے دۄہ کھۄتہٕ دۄہ فِرقہٕ فساد گٔے واریاہ حضرتَن۔ تہٕ تَمہِ چیٖز موٗجوٗب گوٚو یَتھ دوٗرٮ۪ر پَہنَس۔ اَمہِ برونٛٹھ ٲسۍ ییٚتہِ ختمہِ شریٖف تہِ آسان، نیاز تہِ آسان، بنڈار تہِ آسان، واریاہ بے انداز حد کھۄتہٕ تہِ زٲیِد حضرتَن۔ کَٹھ تہِ ٲسۍ واتان تہٕ بٲگران ٲسۍ لوٗکھ حضرتَن۔ آ، تِم ٲسۍ یِوان راتَس دۄہَس اوس آسان ییٚتہِ ذِکِر چلان، ذِکرِ اللہ اللہ اوس کران، ذِکرِ نبی اوس چلان، بِلکُل حد پیمانَس پٮ۪ٹھ حضرتَن۔ مگر وٕنکیٚنَس گٔے یَتھ ییٚتہِ 1990 پٮ۪ٹھ گوٚو یَتھ ہَنہِ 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 کَٹھٕے پَہن، لوٗکَن تہِ وۄنۍ ہٮ۪کتھا کِہیٖنۍ حضرت۔ آ، راتُک یہِ مسلہٕ مۄکلہِ، البتہ دۄہلہِ وَسان چھِ بُزرگ یور حضرت۔ یا احد صٲب سوپور زَن آو یور حضرت، سُہ چھُ ترٛیٚیہِ پھِرِ یَتھ زیارتَس منٛز اَندَر ژامُت مےٚ سۭتۍ، 1960 پٮ۪ٹھ ووتمُت احد صٲب سوپور یِوان گژھان حضرتَن۔ بہٕ چھُس وٕنکیٚنَس تہِ، بہٕ اوسُس یَوٕ تہِ تٔمِس شہزادٕ۔ ترٛیٚیہِ پھِرِ ژاس یور حضرت، اَکہِ دۄہ بیوٗٹھ راتَس خٲطرٕ ییٚتنَس حضرتَن۔ بیٚیہِ چھِ تَمہِ برونٛٹھ مےٚ سۭتۍ ژامُت أنٛدۍ أنٛدۍ دیُن اَکھ چَکر حضرت۔ تَمہِ برونٛٹھ ژاو بیٚیہِ بیٛاکھ چَکر تہٕ بیوٗٹھ ہیوٚت کونٛجَس منٛز ہوٚتنَس حضرتَن۔ یہِ چھُ تٔمۍ سُنٛد۔ تہٕ باقٕے لَس صٲب اوس یِوان، باقٕے باقٕے فقیٖر آے، تِم ژاے أنٛدۍ یور، لَس صٲب تہِ یہِ ژاو نہٕ یور زانٛہہ حضرتَن، صرف آو سا ترٛیٚیہِ پھِرِ حضرتَن۔ پَتہٕ ووٚن، دوٚپُن، نہ، ژےٚ چھِ کَرٕنۍ أمِس شاہ صٲبٕنۍ خدمت، ژےٚ چھِ أمۍ سٕنٛز کُنٛز رَٹٕنۍ۔ مےٚ سا دوٚپ، بہٕ حض رَٹہٕ کُنٛز۔ دوٚپُن، آ، مےٚ کیٛاہ بَنہِ عیالَس ویالَس؟ دوٚپُن، عیالُک ذِمہٕ وار گوٚو خۄداے، تَمہِ پَتہٕ بہٕ حضرتَن۔ البتہ مےٚ چھُ چون عیالُک بار وار کینٛہہ۔ شُکُر الحمدللہ، الحمدللہ، باغَس تہِ ٲسۍ کینٛہہ پونٛسہٕ یِوان، زٔمیٖن تہِ اوس ٲبی زٔمیٖن، تَتھ تہِ اوس پھل دَتھٕر نیران۔ حضرت، وٕنکیٚس دَمَس تامَتھ ژیوٗن نہٕ مےٚ تہِ۔ وۄنۍ گٔے شُرۍ تہِ بالغ، حضرت، وۄنۍ چھِنہٕ دِوان تِم اورٕ یورٕ کامہِ تہِ نیران کِہیٖنۍ۔ حضرت، وۄنۍ چھِ پَکناوان تِمَے گَرٕ بار، پَکناوان چھِ تِمَے حضرت۔ آ، باقٕے یِم زَن رۄپیہِ 10 آیہِ، یِم چھِ مےٚ تھایہِ تِم موٗجوٗب اَمانت، مےٚ لاجہِ یَتھ بار بار تِم حضرت، مےٚ چھُنہٕ آ، حضرت۔ وٕنکیٚنَس تہِ بہٕ چھُس تھاوان یہِ پونٛسہٕ بَچٲیِتھ، رۄپیہِ 10 کینٛہہ میٚژِ ترٛکھ چھِ پٮ۪وان اَنُن یا شُرٮ۪ن سیرِ یا کانٛہہ چیٖز پٮ۪وان اَنُن، حضرت، یَتھ لاگان حضرت۔ وۄنۍ اوسُم بیٚیہِ تہِ مزیٖد یَتھ راے کامہِ ہٕنٛز تہٕ البتہ تھوڑا گٔے قلت پَہنَس یَتھ کُن، کیٛازِ حالات گٔے خراب، گریلوٗ حالات گٔے تھوڑا پسماندٕ، کیٛازِ پرٛٲژ پٮ۪ٹھ ووت کٲم تہِ گوٚو ڈاونٕے پَہنَس حضرتَن۔ تہٕ باقٕے اِنشاء اللہ، اِنشاء اللہ، یوٚتامَتھ زِندٕ چھُ توٚتامَتھ کَرٕ بہٕ خدمت اِنشاء اللہ برابر، اِنشاء اللہ، باقٕے آ۔ حضرت، ٲخرس پٮ۪ٹھ کٔرۍتو سانہِ خٲطرٕ دُعا، بیٚیہِ سانٮ۪ن بوزن والٮ۪ن۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. رب اجعلني مقيم الصلاة ومن ذريتي. ربنا تقبل دعاء، ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اے عظمت والے خدا، یہِ أسۍ ییٚتہِ وٕنکیٚنَس پران چھِ، یہِ کٔرکھ قبوٗل پننہِ بارگاہہِ منٛز۔ پروردگارا، مٲلِک خداے ہُنٛد درجہٕ تھاوُس بُلند۔ پروردگارا، مشرق، مغرب، شمال، جنوب، اولیاء کرامن ہُنٛد درجہٕ تھاوُس بُلند۔ پروردگار عالم، وٕنکیٚنَس یِم سلسلہٕ پکناوان چھِ، یہِ صوفیانہ سلسلہٕ، پروردگارا، تِہُنٛد درجہٕ تھاو بُلند۔ دوست خدایَن درجہٕ بُلند۔ بیٚیہِ کر خانہ کعبس، مدینہ پاکس، مسجد اقصاہس کر حفاظت۔ پروردگارا، تِمن مُسلمانن کر حفاظت۔ تِمن چھِ تتہِ ظُلم، پروردگارا، سُہ ظُلم مٹاو۔ پروردگار، ربی چھِ نام یتھ جماعتس کر حفاظت، پنٕنۍ حفاظت کر، پنٕنۍ حفاظت یِمن کورِ مالٮ۪ن کِس گرن منٛز کورِ گٔمژٕ چھِ روٗزِتھ، پروردگارا، تِمن کر چارٕ ساز۔ پروردگارا، ژٕ چھُکھ چارٕ ساز، تِمن کورٮ۪ن ہُنٛد چارٕ کر۔ بیٚیہِ کر گوٚبرٕ مالٮ۪ن بے روزگار چھِ، گوٚبرٕ مٲلۍ تہِ پانہٕ پریشان، خرچہٕ دارِ۔ پروردگارا، تِمن تہِ کر رُت چارہ، رُت مدد کر، پننہِ قدرت کہِ پاس، پننہِ قدرت کہِ پاس۔ پروردگار، بیٚیہِ دِ پنُن دیٖدار اَسہِ، پنُن کر دیٖدار، بیٚیہِ دِ اَسہِ نبی صٲبُن دیٖدار، تٔمۍ سٕنٛدٮ۪ن یارن دوستن ہُنٛد دیٖدار دِ پروردگار عالم، ہر وقت، ہر وقت۔ پروردگارا، سون عیال تہِ تھاوُن محفوٗظ، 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 محفوٗظ۔ یپٲرۍ گژھو امن امان تھاو پروردگار عالمین۔ بیٚیہِ چھِ منٛگان مُلکہٕ خٲر، مُلکہٕ خٲر کر، مُلکہٕ خٲر، پننہِ قدرت کہِ پاس۔ وآخر دعوانا أن الحمد لله۔